عبداللہ بن عمرو ابن العاص کران بیان رضی اللہ تعالیٰ عنہ، دپان محشر گژھِ برپا، محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان، شخصا یہِ اننہٕ، یہِ آسہِ میون اُمتی، یہِ آسہِ میون اُمتی، محشر گژھِ برپا، میون اُمتی یہِ اننہٕ۔ أمِس نِش تمام مخلوقو نِش الگ پروردگار، تمام مخلوقو نِش نِیَس الگ پروردگار۔ پتہٕ بِچھایہِ أمۍ سٕنٛدۍ دفتر گۄناہن ہٕنٛدۍ، تِم آسن 99 دفتر۔ أکِس دفترس آسہِ تیوٗت یوٗتاہ نظر چھِ پِلان، ییٖتِس نظر چھَنہ کران احاطہٕ، ییٖتِس آسہِ اکھ دفتر پھٲلِتھ، یِتھی آسن 99 دفتر۔ پتہٕ دپٮ۪س پروردگار، کوٚرمُت ژےٚ کرامن کاتبینو ما اورٕ یورٕ لیوٚکھمُت؟ نہ حض پروردگار، یہِ چھُ سورُے لیوٚکھمُت، یِم چھِ میٲنی کارنامہٕ۔ بہٕ اوسُس صرف گۄناہ کران دُنیاہس اندر، بہٕ اوسُس صرف بدکٲری، سوٗد، رِشوت، تھپہٕ، لُٹیری، ڈاکہٕ زنی، یہِ کینٛژھا اوس تہِ اوسُس بہٕ کران۔ شراب اوسُس بہٕ یِتھٕے پٲٹھۍ چٮ۪وان، چرس اوسُس بہٕ یِتھٕے پٲٹھۍ کٕنان۔ کم داڑِل چھِ از یِوان چرس ہٮ۪تھ رٹہٕ؟ پتہٕ دپان، ہے، داڑِل اوس، اگر یِہوے آسہِ ہا مٔشیٖد منٛز امامتس ما کھالان أمۍ سٕے؟ مگر چرسس سۭتۍ، شرابس سۭتۍ کٔرٕکھ داڑِ تہِ کوٚرُکھ بدنام۔ پتہٕ چھِ لُکھ ونان، پتہٕ یِم رٹن وٲلۍ، تتھ اندر غیر مسلم تہِ آسان کینٛہہ، دپان، وٕچھِو سا داڑِ وول چرس ہٮ۪تھ روٚٹُے۔ وٕچھ سا ہے، یِم چھِ شرابس سۭتۍ۔ واللہ چھُ انسانس پتہٕ سر جُکان، ییٚلہِ یِتھۍ اعمال چھِ مسلمانن نِش نظرِ گژھان۔ پتہٕ چھُ انسان منٛدچھان، کِہیٖنۍ چھُنہٕ ہٮ۪کان ؤنِتھ۔ بہرحال، 99 دفتر آسن، ظُلُم ما چھُے؟ نہ حض، ظُلُم چھُم نہٕ، سورُے حض چھُم کوٚرمُت۔ البتہ بوز میانہِ بندا، انک لا تظلم، ژےٚ سۭتۍ کرِ نہٕ ظُلُم پروردگار، ژےٚ نہ بنی ظٲلِم پروردگار، ژےٚ سۭتۍ کرِ انصاف پروردگار۔ 99 دفتر چھی گۄناہن ہٕنٛدۍ، مگر تیٚلہِ تہِ بنی ژےٚ سۭتۍ انصاف کرن وول پروردگار۔ از چھُ انصافُک دۄہ، ظُلُم نہ کری ژےٚ سۭتۍ پروردگار۔ اتی پرچہِ اکھ اننہٕ، یِہوٚے پرچہِ دپٮ۪س، یہِ پرچہِ چھِ چٲنی، چانے اعمالٕچ۔ اے میانیو فرشتو، اے وزن کرن والیو، احضروا وزنک فیقول یا رب ما هذه بطاقة، ما هذه سجلات۔ کائنات کے ربا، کتہِ 99 دفتر، کتہِ یہِ پرچی پیٖنٛژ، امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ کیٛاہ اندِ مےٚ؟ پرچی پیٖنٛژِ سۭتۍ کیٛاہ اندِ؟ رۄب کرٮ۪س بیٚیہِ بیان، دپس، اے میانہِ بندٕ، انک لا تظلم، ژےٚ نہ کری ظُلُم پروردگار۔ اے میانیو فرشتو، وزن کرن والیو، ترٲیِو یہِ چِٹھۍ پیٖنٛژ، ترٲیِو یہِ پرچہِ اکہِ سایڈٕ، اکہِ سایڈٕ ترٲیِو أمۍ سٕنٛدۍ 99 دفتر گۄناہن ہٕنٛدۍ۔ دپان وزن دار لگہِ یِہوٚے پرچہِ۔ اتھ پرچہِ کیٛاہ اوسمُت لیکھِتھ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ اوس لیکھِتھ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ابن کثیر چھُ لیکھان، یہِ ہسا ٲس پرچی کرتام پتھر ٲسمٕژ۔ أمۍ چھِ تُجمٕژ یہِ، پتہٕ چھُنس پھشا دیُتمُت۔ ہے، یہِ چھُ قرآن لیکھِتھ، کلمہٕ لیکھِتھ، پتہٕ چھِن تھٲومٕژ سجٲیِتھ طاقچس پٮ۪ٹھ۔ زیادٕ اوسُن نہٕ کوٚرمُت۔ یِہوٚے پرچی چھُ ترٛاوان أہنٛدِس نامہ اعمالس اندر، حسناتن اندر پروردگار۔ 99 گۄناہن ہٕنٛدۍ دفتر چھِ ہیوٚر کھسان، وزن دار چھِ پرچی گژھان۔ کٔرِن سا دٲخلِ جنت میانیو فرشتو، ترٛٲیِن سا جنتس یہِ میون بندٕ، أمۍ چھُ میٲنِس اتھ کلمس بنیومُت قدر کرن وول قدردان۔ وۄنۍ یُس پرن وول بنہِ، وۄنۍ یُس یتھ دِلس منٛز جاے دِنہٕ وول بنٮ۪س، وۄنۍ یُس جگرس منٛز جاے دِنہٕ وول بنٮ۪س، وۄنۍ یُس وۄچھس اندر جاے دِنہٕ وول بنٮ۪س، وۄنۍ یُس امہِ انداز اعمال کرن وول بنہِ، تٔمِس کوٗتاہ مقدر چمکایہِ پروردگار، تٔمِس کوٗتاہ تھزر دی پروردگار، تٔمِس کوٗتاہ وقارُک دستار گنڈِ پروردگار۔ رۄبا، یتھ جماعتس گنڈ تہٕ عزتُک دستار۔ پروردگارا، سانہِ گردن آزاد از نارِ جہنم۔ پروردگارا، والدینن ہٕنٛز گردن کر آزاد، احباب و اقاربن ہٕنٛز گردن کر آزاد، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز گردن کر آزاد۔ آمین یا رب العالمین۔ مسلمان نوجوانو، یہِ کلمہٕ یِمو تہِ پوٚر، یِمن نہٕ یتھ اندر گوٚو پیوست، پتہٕ کرے واریاہ کوٗشش، اتھ ژٹو موٗل، مگر ژٔٹِتھ ہیٚککھ نہٕ۔ نہ، نہ۔ یریدون لیطفئوا نور اللہ۔ یِم حض چھِ یژھان یہِ رۄب سُنٛد نوٗر ژھٮ۪وراوُن، مگر واللہ متم نورہ ولو کرہ الکافرون۔ یِمن گژھِ، یِمن پھٕٹتن کمرے امہِ سۭتۍ، مگر یہِ نہ حض ژھیٚیی نہٕ، یہِ ہیٚکہِ نہٕ ژھٮ۪ورٲیِتھ کانٛہہ دُنیاہس اندر۔ یہِ گاش ہیٚژیو نمروٗدن تہِ ژھٮ۪وراوُن، دوٚپُن، نارس اندر ترٛاوَن ابراہیم علیٰ نبینا علیہ الصلوۃ، مگر زبٲنۍ پٲٹھۍ اوس حسبنا اللہ و نعم الوکیل۔ یہِ کریو فرعونن تہِ، دوٚپُن، یِم یِم جادوگر، تۄہہِ کیازِ مورُو میانہِ ورٲے؟ وۄنۍ ژٹہو خلافس اندر دٔچھِنۍ زنٛگ، کھووُر نٔر، دٔچھِنۍ نٔر، کھووُر زنٛگ۔ اورٕ یورٕ ژٹو۔ دوٚپُس، ژٹ۔ مگر أسۍ واپس یِمو نہٕ وۄنۍ۔ ییٚمِس یہِ پیوست چھُ گژھان، سُہ چھُنہٕ واپس یِوان۔ سُہ چھُ وفادار روزان رۄبس، سُہ چھُ وفادار روزان رسول اکرم صلی اللہ علیہ۔ یِموٕے اندر اوس بلال رضی اللہ تعالیٰ، امیہ بن خلف سُنٛد غلام۔ ییٚلہِ لا الہ پوٚرُن، بس، یہِ ٲس تٲر، یہِ بنیو بُزدِل پتہٕ بہادُر۔ تیُتھ بنیو بہادُر، أمِس ٲسۍ رٹان اتھ بازرس اندر مکس، پتہٕ ٲسِس بٔڑ کٔنۍ تھاوان سیٖنس پٮ۪ٹھ۔ ابو جہل اوسُس گردن تراوان، پنٕنۍ لتھ اوس أہنٛدِس گردن نازس پٮ۪ٹھ تھاوان، شاہ اوسُس کران بند، چٹاے اوسُس ولان، پتہٕ اوسُس دُہ دِوان، دپان اوسُس، ون میون معبوٗد چھُ لات، عزیٰ، منات، ود، مگر یہِ اوس بیٚیہِ اکٕے کرٛٮ۪کھ تہٕ اکُے نعرٕ دِوان، احدون، احدون، احدون۔